تۄہہِ مےٚ کیٛاہ کران؟ أسۍ مۄکلے نا زیٖنتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آج ایک دردناک حادثہ پیش آیا راج باغ کے علاقے میں دوستو، جو کہ کشمیر میں آتا ہے۔ وہاں پر ایک عورت کے ساتھ دوستو کیا ہوا، جب آپ یہ ویڈیو کلپ دیکھیں گے دوستو، مجھے امید ہے جب یہ ویڈیو کلپ دیکھو گے آپ ضرور روؤ گے، آپ کی آنکھوں سے ضرور آنسو نکلیں گے دوستو خود بخود۔ دوستو، اس میں اتنا درد ہے کہ آپ برداشت نہیں کرو گے یہ ویڈیو کلپ دیکھنا دوستو۔ چلیے، آپ کے سامنے ویڈیو کلپ پلے کرتے ہیں ہم۔ ویڈیو کلپ میں آپ کو سب کچھ سمجھ آئے گا دوستو، آخر ماجرا کیا ہے، کیا پیش آیا دوستو راج باغ کے علاقے میں دوستو۔ چلیے، آپ کے سامنے ویڈیو کلپ پلے کرتے ہیں۔ ویڈیو کلپ پلے کرنے سے آپ سے پہلے ریکویسٹ کی جاتی ہے ایک، آپ ہمارا ویڈیو کنٹینیو دیکھتے اور فل دیکھتے، پھر سبسکرائب کرنا بھول جاتے ہیں۔ آج پہلے سبسکرائب بٹن دبائیں اور بیل آئیکن دبائیں۔ چلیے، آپ کے سامنے ویڈیو کلپ پلے کرتے ہیں، اس کے بعد مزید بات کرتے ہیں ہم۔ مےٚ کیٛاہ کران؟ أسۍ مۄکلے نا زیٖنتھ۔ جان اپنی بچانے کے لیے گیس سلنڈر 20-20 اندر نہ رکھیں گھروں کے اندر، ایک دو سلنڈر کافی ہیں، باقی باہر رکھیں۔ گوٚو تھوڑا شور ہیوٗ۔ تۄہہِ مےٚ کیٛاہ کران؟ أسۍ مۄکلے نا زیٖنتھ۔ اَتہِ گوٚو شور۔ بہٕ درٛایَس نٮ۪بر، مےٚ دوٚپ بہٕ وٕچھِ شور کیٛاہ چھُ۔ اَتہِ گوٚو نار ییٚمہِ منٛزٕ۔ ییٚمہِ منٛزٕ درٛاو نار، ییٚمہِ منٛزٕ۔ بہٕ چھَس ییٚتٮ۪تھ چھُ کم از کم لٔڑکہٕ 1000 تُلان فوٹو، ویٖڈیو چھُ تُلان۔ اَسہِ چھُ یَوَے دُے گُزریومُت، وٕنہِ گٔے تٔمِس یَوٕ راتھ، 40 دۄہ گٔے تٔمِس یَوٕ راتھ۔ أسۍ کیٛاہ کَرو؟ أسۍ وَدوٕ تٔمِس کِنہٕ أسۍ کَرو یَپٲرۍ؟ أسۍ کوٚت گژھو وٕنکٮ۪س؟ اَسہِ چھِ وٕنہِ 2 رٮ۪تھ گژھنَے، 2 رٮ۪تھ چھِ وٕنہِ گژھنَے۔ نار گوٚو ییٚکیٛاہ ییٚمہِ منٛزٕ، ییٚمہِ منٛز گوٚو سٹاٹ نار۔ ییٚمہِ منٛز تہِ چھَنہٕ پَے یِم گٔے نٮ۪مازِ، یہِ کِتھ پٲٹھۍ گوٚو نار سٹاٹ؟ دۄیہِ لَٹہِ زٲلۍ أسۍ یِمو۔ یِمن زا یِمن دۄہ دۄہ اَکہِ لَٹہِ تہِ، یِم چھِ خبر کیٛاہ کَران، یِمن چھُ تَران پَتہٕ پونٛسہٕ۔ اَسہِ کُس دِیہِ؟ اَسہِ کُس دِیہِ؟ اَسہِ چھُ اوترَے مٲلِک موٗدمُت، اَسہِ چھُ وُنہِ 1.5 رٮ۪تھ گوٚو مےٚ خانٛدارَس، مےٚ اوس نہٕ جٲیِز نٮ۪بر نیرُن، مگر بہٕ کیٛاہ کَرٕ؟ مےٚ چھُنہٕ نٮ۪بر نیرنَس جٲیِز۔ بہٕ کیٛاہ کَرٕ؟ مےٚ گوٚو 1.5 رٮ۪تھ خانٛدار موٗدمٕتِس، بہٕ کیٛاہ کَرٕ؟ بہٕ کوٚت گژھٕ؟ اَسہِ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ، مےٚ چھِ اَڑٕ لیٚکھۍ درٕے زٕ، مےٚ چھِ اَڑٕ لیٚکھۍ، تِم چھِ وٕنکٮ۪س مےٚ پالان، تِم کیٛاہ کَرَن پانَس؟ پَتہٕ کٔر یِمو محنت، کٔر یِمو واریاہ محنت کٔر پَتہٕ یِمو، مگر گۄڈٕ لوگُکھ ٹایم۔ یہِ چھِ دَوا ایجنسی اَتہِ، أتی گوٚو نار سٹاٹ، اَتی منٛز ظٲہِر۔ اَمہِ برونٛٹھ تہِ گوٚو اَکہِ لَٹہِ اَتہِ، 2 ؤری سُہ گوٚو پانَے، کوٚر اَسہِ پَتہٕ آب، آب چھوٚک یورٕ، یوٗت کال بَم گٲڑۍ آیہِ، یوٗت کال بَم گٲڑۍ آیہِ۔ تَمہِ ساتہٕ یوٗت کال پَتہٕ بَم گٲڑۍ، مگر یوٗتاہ نہٕ کینٛہہ۔ وٕنکٮ۪س وٕچھِو تُہۍ کۭتیٛاہ مکان دٔرۍ اَمہِ سۭتۍ۔ تُہۍ ؤنۍتو، أسۍ کوٚت گژھو وَندٕ رٲژَن، کوٚت گژھو أسۍ وٕنکٮ۪نَس؟ اَسہِ چھُ مۄردَس وٕنہِ 40 دۄہ گژھنَے، أسۍ کوٚت گژھو؟ لالا، أسۍ کُس تاوَن ژھٕنو؟ أسۍ کیٛاہ کَرو؟ أسۍ کوٚت گژھو؟ دیکھیے، کوئی 1:22 پر ہمارے کنٹرول روم کو اطلاع ملی کہ یہاں زیرو برج سائیڈ میں آگ لگی ہوئی ہے۔ Immediately we turned to the scene of fire. ہم نے کئی گاڑیاں نکالی، جو آس پاس کے اسٹیشن ہے، ان کو بھی ہم نے موقع واردات پر پہنچایا۔ جب ہم نے دیکھا تو یہاں ایک حسن فارماسیوٹیکل نام سے کوئی گوڈاؤن ہے، اس میں کیمیکل اسٹور تھے۔ Actually, fire has originated from this particular place. After that, it spread to other houses. When we reached the spot, three houses were and commercial buildings were on fire. Immediately we started the firefighting operations. بڑی بہادری سے ہمارے لوگوں نے کام کیا۔ آپ دیکھیے، یہ چھوٹے چھوٹے انہوں نے یہ گیسٹ ہاؤس بنایا، کمرشل میں ریزیڈنشل کو تبدیل کیا ہے، ان میں کوئی ان بلٹ فائر فائٹنگ سسٹم لگا نہیں ہے، اس کی وجہ سے آگ پھیلی ہے۔ Had they been acted in time with their first aid equipment, the situation would have turned different. Had it been in the night hours, there would have been a totally different situation and it would have been turned into catastrophe. پتہ نہیں کتنے لوگ مرتے۔ اچھا، اللہ کا کرم ہے، دوسرا یہ واٹر سورس ادھر ہی تھا، جہلم تھا، ہم نے امیڈیٹلی فائر فائٹنگ تین چار گاڑیوں کی مدد سے اور انجن دو بھی لگائے، تو ساتھ ساتھ ہم نے تین چار پانچ برانچ اوپر سے ڈائریکٹ لائن لے لی اور فائر کو ہم نے کنٹرول کیا۔ بدقسمتی کی بات یہ ہے، اس فارماسیوٹیکل یہ جو کمپلیکس ہے، اس میں بھی 12-13 سلنڈر LPG کے تھے۔ اگر ان میں اگنیشن ٹیمپریچر برابر ہوتا، پتہ نہیں یہاں کیا ہوتا، کتنے جانی نقصان ہوتا۔ ابھی تو لائف لاس ہی ہوا ہے، باقی رہا سوال کوئی اندر پھنسا ہے یا کوئی جانی نقصان ہوا ہے، اس کے حوالے سے let me clear the situation. Nobody has injured excepting our two people, one Ghulam Rasool and second Mr. Imran. They have sustained injuries and they have been rushed to hospital. Rest is okay. It will take some more time and situation will be totally under control. ہیں، لائف کا نہیں سوچتے ہیں اور اوپر وہ باورچی خانہ بنایا ہے، پکوڑے بنا رہے ہیں، گیس سلنڈر رکھے ہیں اوپر نیچے۔ یہ تو سیدھا ہزارڈ ہے نا، لوگوں کی جانوں کے ساتھ کھلواڑ ہے۔ ان کے خلاف کارروائی ہونی چاہیے۔ ہم نے SHO Raj Bagh کو ابھی بتا دیا ہے، ہمارے جوائنٹ ڈائریکٹر صاحب نے خود دیکھا جا کے حال ہے اس کا۔ اس لیے لوگوں سے یہی اپیل ہے، کم سے کم جان اپنی بچانے کے لیے گیس سلنڈر 20-20 اندر نہ رکھیں گھروں کے اندر، ایک دو سلنڈر کافی ہیں، باقی باہر رکھیں۔ اور خاص کر جہاں پر ریزیڈنشل ایریا ہے۔ نہیں، بہت مشکل تھا دن میں اتنا۔ آپ نے دیکھا ہمارے دو فائر مین زخمی ہو گئے، ہم سب کی حالت آپ دیکھ رہے ہو، جان فشانی سے کام کر کے ہم نے یہ کنٹرول کیا، بہت بڑا ڈیفیکلٹ تھا۔ کہا جاتا ہے کہ اگر یہ آگ رات کو لگتی تو ناممکن تھا اس آگ کو کنٹرول کرنا، لیکن قسمتی سے جو ہے یہ آگ دن میں لگی، جس وجہ سے کہیں نہ کہیں اس کو کنٹرول کر پائے اور جو ہے اس آگ کو بجھانے میں کامیاب رہے۔ بات فائر فائٹرز کی کریں تو فائر فائٹرز میں دو فائر فائٹرز زخمی، اس سے پہلے بھی آپ کو بتاتی چلی میں کہ دو فائر فائٹر۔ السلام علیکم ناظرین، زرقا شفیع۔ ناظرین، اس وقت ہم موجود ہیں راج باغ، بالکل زیرو برج کے نزدیک، جہاں پر آج دوپہر کی 1 بجے کے قریب ایک آگ نمودار ہوتی ہے اور وہ نمودار ہوتی ہے ایک فارمیسی سے، جو کہ یہاں پہ ایک میڈیکل فارمیسی ہے۔ یہاں سے ایک آگ نمودار ہوتی ہے، اپنے لپیٹ میں دو ہوٹلز اور دو مکانوں کو لیتی ہے اور اس کے بعد جو ہے وہ آگ کی زد میں آ کر خاکستر ہو جاتے ہیں۔ یہاں پہ آپ دیکھ سکتے ہیں ویژولز میں کس طریقے سے جو ہے آگ نے اپنی لپیٹ میں یہ سارا کچھ لیا ہے اور اس کے بعد جو ہے ان کی حالت جو ہے آگ سے خاکستر ہو گئی ہے۔ فائر فائٹرز موقع واردات پہ آئے، جس کے چلتے فائر فائٹرز میں دو لوگ جو ہے وہ انجرڈ ہو گئے، جس میں ایک کا جو ہے ہاتھ بری طریقے سے جل گیا اور کہتے ہیں جو دوسرا ہے اس کی ٹانگ میں۔ دوستو، مجھے امید ہے آپ نے ویڈیو کلپ فل دیکھی ہوگی، آپ کو سب کچھ سمجھ آئے گا اس ویڈیو کلپ میں۔ دوستو، اپنی کمنٹ ضرور لکھنا کمنٹ سیکشن میں۔ دوستو، چلیے ملتے ہیں نیکسٹ ویڈیو میں، تب تک کے لیے اجازت دیجیے، اللہ حافظ۔